یارس منٛز یہِ اوس۔ تِمن لُکن چھُس بہٕ ونان، یِم یزید سٕنٛدۍ حمایتی چھِ۔ یِہوٚے واز پریوم اوترٕ۔ مےٚ دوٚپ، بہٕ چھُس حامیانِ یزیدین ونان، یِمن امام سٕنٛدِ ذِکرِ سۭتۍ چھِ مرژٕوانٛگن لگان۔ ادٕ اڑٮ۪ن نام نہاد مولوی صٲبن اوس پنُن مطلب مفاد، تِمو لوگ تتھ الٹہٕ کرُن۔ تِم نازیبا کلام، بے حیا تہٕ بد اخلاق کلام۔ ہتا کتھ چھِو پانس تھاوان ییٖتۍ بٔڑۍ بٔڑۍ ناو؟ تُہۍ نے شوٗبوٕے نہٕ۔ یہِ چھُو عوامس دھوکہٕ دِوان، یِمو دِتوٕ عوامو، یہِ چھُ عوام آسان، یِم چھِ پیار محبت دِوان، مگر اتھ سۭتۍ استحصال کرُن۔ وۄنۍ درٛاو بیٛاکھ قوم عوامس کٕننہِ، دھوکہٕ دِوان اہل سنتس۔ دوٚپُکھ، أمۍ ہسا ووٚن اہل سنتسٕے خلاف، یِم نہ سا چھِنہٕ دِوان اہل بیتٕچ ذِکر کرنہٕ۔ بہٕ کتہِ ونہٕ پانس پانے؟ أسۍ یہِ چھِ اپُز۔ اگر بہٕ یہِ کتھ ونہٕ، یہِ چھُ اپُز، مگر یہِ مےٚ کھالناو، لا الہ الا اللہ محمد رسول اللہ۔ بہٕ گوس حیران، یہِ تہِ چھُ اپُز۔ مےٚ چھُنہٕ اہل سنتُک ہیوٚتمُت ناوٕے، مگر اتھ چھُ سیٲسی مطلب پٔتۍ کِنۍ۔ اتھ چھُ برونٛٹھ کنہِ بِچور یہِ نافہم عوام یُس پیار محبت سان یِوان چھُ، نالہٕ مت چھُ عٲلمن رٹان، أمِس چھَنہٕ پَیی میٲنۍ عٲلمن چھُ مےٚ سودا کوٚرمُت۔ بہرحال، بہٕ چھُس نہٕ یژھان اتھ چیٖزس جواب دیُن کینٛہہ، مجھے پتہ ہے یِمن کم پیش تہٕ یِمن کم دٲدۍ چھِ۔ مجھے 2015 کا بھی پتہ ہے، 8 کا، 10 کا، 15 کا، 14 کا، 19 کا، 25 کا، مجھے سب پتہ ہے آپ کیا کرتے ہو۔ اور منبر پہ حسینی، حسینی بولتے ہو، آپ میں حسینی کردار موجود ہی نہیں۔ میں قسم کھا کر کہتا ہوں کہ مےٚ چھِ پَے پٔتۍ کِنۍ کیٛاہ چھُ تُہُنٛد کار۔ پٔتۍ کِنۍ چھُے ژےٚ یزید سٕنٛدِس اَتھَس منٛز اَتھٕ، برونٛٹھ کَنہِ چھُکھ نعرٕ دِوان کیٛاہ؟ ژےٚ چھُے نہٕ بہٕ برداشت گژھان کِہیٖنۍ، ژےٚ چھُے نہٕ بہٕ ہضم گژھان کِہیٖنۍ۔ پریشٲنی چھِ سۄے، پریشٲنی چھَنہٕ یہِ، یہِ چھُ الزام۔ الزام چھُ یِوان دِنہٕ، اَتھ پٔتۍ کِنۍ تہِ چھِ پنٕنۍ اغراض و مقاصد۔ تُہۍ وٕچھِو کوتاہ تاوَن چھُ اَسہِ کٔشیٖرِ، کۭتہن مُصیٖبتن منٛز پھسے أسۍ۔ MLA چِٹھۍ، یہِ چھُ تِمن۔